إلا الله والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. وقال الله تبارك في الكلام المجيد والفرقان الحميد في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله، صدق الله المولانا العظيم، وبلغنا رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. دلبر یار چھُم چون خار، وُچھ ہتھ وار مےٚ تمو۔ دلبر یار چھُم چون خار، وُچھ ہتھ وار مےٚ تمو۔ یہِ دُنیا پوشوُن دوتار چھُم امار مےٚ تمو۔ یہِ دُنیا پوشوُن دوتار چھُم امار مےٚ تمو۔ لگے پٔری کرے زٲری، مےٚ چھم چٲنی بیمٲری۔ لگے پٔری کرے زٲری، مےٚ چھم چٲنی بیمٲری۔ ژےٚ چھے پانس سردٲری، ژۄپٲری یار مےٚ۔ نس متھو ژھٮ۪ن۔ مےٚ دیٖدار چون کھٮ۪نہٕ تَے چٮ۪ن ژۄن تَے ترٛٮ۪ن مےٚ یِتھمو۔ مےٚ دیٖدار چون کھٮ۪نہٕ تَے چٮ۪ن ژۄن تَے ترٛٮ۪ن مےٚ یِتھمو۔ یہِ دُنیا پوشہِ وُن دوتار چھُم امار مےٚ یِتھمو۔ یہِ دُنیا پوشہِ وُن دوتار چھُم امار۔ دِمَے نالَے بہالَے ژٕ یِکھ نا از سون سالَے۔ دِمَے نالَے بہالَے ژٕ یِکھ نا از سون سالَے۔ مےٚ بٔرِمَے درد کی پیالَے ژےٚ ہر حالَے مےٚ یِتھمو۔ مےٚ بٔرِمَے درد کی پیالَے ژےٚ ہر حالَے مےٚ یِتھمو۔ یہِ دُنیا پوشہِ وُن دۄہ چھُم امار۔ ژےٚ روٚستُے کَتہِ میٛٲنۍ جایے، مےٚ چھَم ہنی ہنی چٲنۍ مایے۔ ژےٚ روٚستُے کَتہِ میٛٲنۍ جایے، مےٚ چھَم ہنی ہنی چٲنۍ مایے۔ ژےٚ لوگُتھ یوٗت بے پرواے، چھَما سۄے راے مےٚ یِتھمو۔ ژےٚ لوگُتھ یوٗت بے پرواے، چھَما سۄے راے۔ آیہِ دُنیا پوشہِ وُن دوتار چھُم امار۔ فقیٖر میٖرک یہِ دردُک ساز وایان ژےٚ چھُے اے پُر ناز۔ فقیٖر میٖرک یہِ دردُک ساز وایان ژےٚ چھُے اے پُر ناز۔ ژٕ یِکھ نا مےٚ بہٕ ہر آواز، بہٕ نازو ساز مےٚ یِتھمو۔ ژٕ یِکھ نا مےٚ بہٕ ہر آواز، بہٕ نازو ساز مےٚ یِتھمو۔ یہِ دُنیا پوشہِ وُن دۄہ چھُم امار مےٚ یِتھمو۔ یہِ دُنیا پوشہِ چھُم امار مےٚ یِتھمو۔ دِلبر یار چھُم چون خار، وُچھ ہتھ وار مےٚ یِتھمو۔ یہِ دُنیا پوشہِ وُن دوتار چھُم امار مےٚ یِتھمو۔ یہِ دُنیا پوشہِ۔ کرُکھ کامیاب، یِمو دیُتمُت تِم کرُکھ کامیاب۔ مولا یتھ جماعتس کر نارس گُلزار۔ مولا منگان چھِ اَسہِ کر پوٚز محبت عطا۔ حضور علیہ السلام ہُنٛد حقیقی محبت کر عطا۔ مولا یِم یوٚت یِوان درود نزدیٖک گٔڑی ہُنٛد یوٚت یُن کر قبوٗل۔ اے مولا یِم اتھ دٲرۍ نیبر چھِ بٮ۪مار تِمن کر شفا۔ یِم گرن منٛز چھِ بٮ۪مار تِمن کر شفا۔ یِم ہسپتالن منٛز چھِ بٮ۪مار تِمن کر شفا۔ مولا یِم جماعتس منٛز بٮ۪مار یِمن کر شفا۔ مولا نم بزرگ تھاوُکھ سلامت، نم جوان تھاوُکھ سلامت، منتظمین تھاوُکھ سلامت۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. معزز و مکرمین، سامعین حضرات، نوجوانان ملت اسلامیہ، دور و نزدیک سے آئے ہوئے مہمانان گرامی، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاكم الله خير الجزاء وجزاكم الله أحسن الجزاء في الدارين۔ اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اَسہِ بیٚیہِ اَکہِ لَٹہِ جمعہ کِس موقعس پٮ۪ٹھ جمع گژھنُک توفیق عطا کوٚر۔ اور بیٚیہِ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب حضرت رسول اکرم صلی اللہ علیہ وعلی آلہ واصحابہ وسلم پٮ۪ٹھ۔ یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتہِ جمع سپدے۔ عزیز ساتھیو، پٔتمہِ جمعہ کوٚر مےٚ تۄہہِ برونٛٹھ کنہِ بیان سورہ بقرہٕچ کینٛہہ آیات بینات، یِمن ہُنٛد مےٚ تۄہہِ ترجمہٕ کوٚر اور تفسیر بیان کوٚر۔ اور سُے سورہ بقرہ برونٛٹھ پکناونہٕ موٗجوٗب اور تۄہہِ واضح فکرِ تارنہٕ موٗجوٗب اللہ تبارک و تعالیٰ سٕنٛدِس دربارس منٛز اور نبی سٕنٛدِس دربارس منٛز ٲسۍ تِم لُکھ یِوان۔ مےٚ کوٚر پٔتمہِ جمعہ تہِ تۄہہِ عرض، اکھ گوٚو کٲفِر یُس مکملی انکار چھُ کران، سُہ نہ چھُ خۄدایہِ سٕے مانان تہٕ نہ چھُ نبی برحق صلی اللہ علیہ وسلمن مانان۔ تہٕ بہرحال بیٛاکھ گوٚو منافق، یُس بظٲہِر چھُ ونان کہِ بہٕ حض چھُس خۄدا تہِ مانان اور بہٕ چھُس نبی تہِ مانان، لیکن یِمن نِش کوٚر آگاہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ذاتِ پاکِ حضرت اللہ جل شانہ۔ کیازِ یِمے چھِ دیٖنٕکۍ دُشمن اور یِہوٚے چھُ ایٖمانُک دُشمن، ہُمہِ سٕنٛدِ کھۄتہٕ زیادٕ آسان۔ ہُمہِ سٕنٛز چھِ واضح پالسی، لیکن ییٚمہِ سٕنٛز چھَنہٕ واضح پالسی کینٛہہ۔ ہُہ چھُ واضح طور پٲٹھۍ مُشرِک، یہِ چھُنہٕ واضح طور پٲٹھۍ مُشرِکَن منٛز یِوان کینٛہہ۔ کیازِ؟ أمۍ سُنٛد رخت، أمۍ سُنٛد حُلیہِ، أمۍ سُنٛد کلام، أمۍ سُنٛد گُفتار، یہِ چھُ بڑٕ مؤثر باسان أکِس اِنسانس۔ یہِ چھُ بڑٕ اخلٲقی کلام باسان أکِس اِنسانس، یتھ منٛز سورہ منافقون چھُ گواہ۔ ییٚلہِ یِم منافقین چھِ یِوان، یِم چھِ عرض کران حضرت رسول کریم، کیازِ ہُتہِ کوٚر یِمو بیان، وَإِذَا لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا۔ ییٚلہِ یِم ایمان والٮ۪ن نِش ٲسۍ گژھان، ییٚلہِ یِم ایمان والٮ۪ن نِش ٲسۍ گژھان، یِم ٲسۍ تِمن ونان، قَالُوا آمَنَّا، ہے، اسہِ تہِ ہسا چھُ تُہنٛدی پٲٹھۍ ایمان، اسہِ تہِ چھُ تُہنٛدی پٲٹھۍ ایمان۔ مگر پتہٕ ییٚلہِ یِم گژھان ٲسۍ، وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ، ییٚلہِ یِم پننٮ۪ن پیروکارن نِش ٲسۍ گژھان، یعنی ییٚلہِ یِم شیطانن نِش ٲسۍ گژھان، شیطان چھُ مراد ییٚتٮ۪تھ ابو جہل، شیطان چھُ مراد ییٚتٮ۪تھ ابو لہب، عتبہ، امیہ بن خلف، ابی بن خلف، یِم چھِ شیطان مراد اَتٮ۪تھ پروردگار عالمینن دِتمٕتۍ۔ فرماوان، ییٚلہِ یِم منافق ٲسۍ وۄنۍ سمکھٕنۍ گژھان یِمن، ہُتہِ ٲسۍ ہُمہِ دربار منٛز نیران۔ کَمہِ تہِ چھُ اوٚنمُت تُہُنٛدُے ہیوٗ ایمان۔ أسۍ تہِ چھِ تۄہی سۭتۍ۔ أسۍ چھِ تُہٕنٛدی پٲٹھۍ مانان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دوٚپ تۄہہِ گۄڈَے، ایمان چھُ محبت رسول صلی اللہ علیہ وسلم۔ اگر اتھ منٛز روٗز خٲمی، قسم بخدا چھُم نہٕ ایمان مکمل کینٛہہ۔ کیازِ محمد سر وحدت ہے، کوئی رمز اس کی کیا جانے، حقیقت میں تو بندہ ہے۔ حقیقتس منٛز چھُ یہِ بندٕ کٔمۍ سُنٛد؟ شریعت میں تو خدا جانے۔ شریعتس منٛز زانہِ أمِس ذاتِ پاکہِ حضرت اللہ جل شانہ یہِ کیٛاہ چھُ۔ حقیقت میں تو بندہ ہے۔ حقیقتس منٛز وُچھوُن تُہۍ نبی نکاح تہِ کران۔ وُچھوُن؟ حقیقتس منٛز وُچھوُن تُہۍ ازدواجی زندگی تہِ اختیار کران جناب محمد۔ حقیقتس منٛز وُچھوُن تُہۍ حضور کھٮ۪وان تہِ تہٕ چٮ۪وان تہِ۔ حقیقتس منٛز وُچھوُن تُہۍ نبی علیہ الصلوۃ والسلام آرام تہِ تراوان۔ مگر اصل حقیقت چھِ پتہ کٔمِس؟ ذاتِ پاکہِ حضرت۔ یِتھ کٔنۍ زن نبی پاک علیہ الصلوۃ والسلام واریاہس کالس روزدر روٗدۍ، واریاہس کالس طویل۔ یِم ٲسۍ نہٕ نہ شامس کھٮ۪وان، نہ ٲسۍ دۄہس کھٮ۪وان، راتس کھٮ۪وان۔ صحابو دوٚپ، ظٲہرا چھُ حُکُم آمُت یِہوٚے۔ صحابو دوٚپ، ظٲہرا چھُ حُکُم یی آمُت، نہ کھیوٚن تہٕ نہ چیوٚن۔ یِمو تہِ لوگ کینٛژن دۄہن یی کرُن، یہِ کران اوس محمد۔ کیازِ یِمن اوس نا محبت، یِمن اوس ایمان۔ یِم ٲسۍ نبی پاک علیہ الصلوۃ والسلامس سۭتۍ ماہلانہ محبت کران۔ یِمو تہِ لوگ یی کرُن، یِم گٔے تھوڑا کمزور۔ کیٛاہ گٔے؟ حضور علیہ السلامن پیٚیہِ نظر۔ دوٚپنکھ، اے میانیو یارو، دلیل وجہ، تُہۍ کیازِ گٔیوٕ کمزور؟ وجہ کیٛاہ گٔے؟ دلیل کیٛاہ گٔے؟ یِم ؤتھۍ واپس، دوٚپُن، جناب نبی علیہ الصلوۃ والسلام، فدا ٲسۍ نَے حض سون مول، فدا ٲسۍ نَے سٲنۍ مول۔ اے نبی علیہ الصلوۃ والسلام، اسہِ حض وُچھوٕ تُہۍ واریاہس کالس نہ شامس کھٮ۪وان تہٕ نہ دۄہس کھٮ۪وان تہٕ نہ راتس، نہ دۄہس، نہ کانٛہہ چیٖزٕے۔ حضور علیہ الصلوۃ والسلام ووٚن یِمن پننٮ۪ن یارن، اے میانیو یارو، ایکم مثلی، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ تۄہہِ منٛز؟ اَتہِ اوس حضرت علی المرتضیٰ تہِ بِہِتھ، ییٚمِس نبی پاک علیہ السلامن کوٚر بیان، دوٚپُن، انا مدینۃ العلم و علی بابها۔ حضورو کوٚر بیان، بہٕ چھُس علمِ شہر، امہِ علمِ شہرُک دروازٕ چھُ حضرت علی۔ حضورو فرمو، انا دار الحکم، ہتا بہٕ چھُس حکمتُک گرٕ، و علی بابها، امہِ حکمت کہِ گرُک دروازٕ چھُ میون علی۔ یہِ گژھِ ہا کھڑا، یہِ دپہِ ہا، محمد صلی اللہ علیہ وسلم، تۄہہِ فرمووُ، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ بہٕ چھُس نہٕ، یا رسول اللہ۔ مگر أمۍ دیُت نہٕ اورٕے جواب، أمۍ تھٲو پنٕنۍ گردن بۄن کُن، أمۍ تھوو پنُن سرِ مبارک بۄن کُن، یہِ کوٚرُن نہٕ جرأت کینٛہہ۔ بہٕ وَنہٕ محمد رسول اللہ، بہٕ حض چھُس ژےٚ ہیوٗ۔ ہتا میانہِ یارا، اَتہِ حض چھُ جلیل القدر صحابہ بِہِتھ، اَتہِ چھُ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚمِس نبی پاک علیہ السلامس ووٚن، لو کان بعدی نبی، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ، لکان عمر، سُہ آسہِ ہا حضرت فاروق۔ ہاے ہاے ہاے۔ أمۍ تہِ تُل سرِ مبارک بۄن کُن، یہِ تہِ گوٚو نہٕ کھڑا حضور علیہ الصلوۃ والسلامس یہِ وننہٕ خٲطرٕ۔ اَتہِ اوس حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ تہِ بِہِتھ، ییٚمِس نبی پاک علیہ السلام چھُ فرمان، اے میانہِ صدیق، سارنٕے ہُنٛد احسان وول نبی پاک علیہ السلامن دُنیاہسٕے منٛز نکھٕ، مگر چون احسان والہِ پروردگار روزِ محشرس منٛز نکھٕ۔ اللہ، یِم جلیل القدر صحابہ، یِم سٲری یار چھِ بِہِتھ، حضور چھُ ونان یِمن، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ کٲنٛسی کٔر نہٕ جرأت، یِم ونہٕ ہن، أسۍ چھِ تۄہی یا رسول اللہ۔ مگر حضور علیہ السلام ووٚتھُکھ، میانیو یارو، مےٚ کُن مہٕ وٕچھِو، مےٚ چھُ پانے کھیاوناوان۔ ذاتِ پاکِ حضرتِ۔ مےٚ کُن مہٕ وٕچھِو۔ مےٚ چھُ کھیٛاوناونہٕ یِوان ذاتِ ذوالجلالِ حضرتِ، یعنی سُے رۄب چھُم کھیٛاوناوان تہٕ چاوناوان۔ تُہۍ مہٕ کٔرِو مےٚ سۭتۍ ایمان۔ تۄہہِ کیٛازِ کوٚروٕ پنُن پان کمزور؟ اے میانیو یارو، اے میانیو جان نثارو، ییٚلہِ یِمو منافقو کوٚر بیان، یِم ٲسۍ اتہِ نیران، پتہٕ ٲسۍ یِمن شیطانن نِش گژھان۔ وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ، ییٚلہِ یِم شیطانن نِش ٲسۍ گژھان، یِم ٲسۍ تِمن ونان، قَالُوا إِنَّا مَعَكُمْ، أسۍ چھِ تۄہی سۭتۍ۔ أسۍ چھِ، ہُتہِ آیہِ ہُمِس وننہٕ نبی پاک علیہ السلامس، أسۍ چھِ ژےٚ سۭتۍ۔ اتہِ درٛاے نٮ۪بر، وۄنۍ گٔے ابو جہلس، اتہِ کیٛاہ ووٚنُکھ أمِس؟ أسۍ چھِ۔ کمو ووٚن؟ منافقو۔ کمو ووٚن؟ منافقو۔ ییٚلہِ یِم أنٛدرٕ نٮ۪بر درٛاے، اتہِ کیٛاہ ووٚنُکھ بیٚیہِ؟ قرآن کران بیان، انما نحن مستہزئون۔ یِم ؤتھۍ واپس۔ دوٚپُس، ہتہٕ حض، أسۍ یِمن أنٛدرٕ آیہِ ؤنِتھ، أسۍ چھِ تۄہی سۭتۍ، أسۍ ٲسۍ تِمن کران مذاق۔ أسۍ ٲسۍ تِمن کران مذاق۔ کٔمِس کوٚرُکھ؟ جناب محمد۔ مذاق کٔمِس کوٚرُکھ؟ ایمان والٮ۪ن۔ ٹھٹہٕ کٔمِس کوٚرُکھ؟ جناب محمد رسول اللہ۔ سورہ منافقینس اندر کران پروردگار بیان، دپان، اذا جاء، یہِ گوٚو سورہ بقرہ۔ وۄنۍ چھُ ہُپٲرۍ سورہ منافقون، قرآن کران بیان۔ اذا جاءك المنافقون قالوا، اے نبی علیہ الصلوۃ والسلام، ییٚلہِ یِم منافق چھِ چٲنِس دربارس منٛز یِوان، ییٚلہِ یِم چٲنِس دربارس منٛز چھِ یِوان، ییٚلہِ یِم اوٚت چھِ واتان، یِم کیٛاہ وَنان؟ قالوا نشهد إنك لرسول الله۔ یِم چھِ دَپان، اے نبی، أسۍ چھِ گوٲہی دِوان، ژٕ چھُکھ خۄداے سُنٛد رسوٗل۔ کم چھِس وَنان؟ یِمو ووٚنا اَپُز کِنہٕ پوٚز؟ یِمو ووٚن بظٲہِر پوٚز۔ بظٲہِر کیٛاہ ووٚنُکھ؟ پوٚز۔ دوٚپُکھ، ہے، أسۍ حض چھِ گوٲہی دِوان، ژٕ چھُکھ خۄداے سُنٛد نبی، چھُنا خۄداے سُنٛد رسوٗل۔ مگر یِم چھِ یہِ وَنان کَمہِ سۭتۍ؟ یِم چھِنہٕ دِلہٕ وَنان یہِ، نہ، یِم چھِنہٕ یہِ دِلہٕ وَنان۔ اگر یِمو یہِ دِلہٕ وَنہِ، تیٚلہِ وَنہِ ہا پروردگارِ عالمیٖن یِمن، یِمے گٔے جنتٕکۍ وٲرِث۔ مگر یِم چھِنہٕ دِلہٕ وَنان یہِ، یِم چھِ کَمہِ سۭتۍ وَنان؟ یَتھ چھُنہ دود۔ مرضهم فزادهم الله۔ اتھ دلس چھُ کیٛاہ؟ دود۔ فزادهم الله مرضا، في قلوبهم مرض فزادهم الله مرضا۔ اتھ چھُ دود۔ امہِ منٛز چھنہٕ یہِ آواز کھسان۔ یہِ کتہِ پٮ۪ٹھ چھِ کھسان؟ یہِ چھِ زیٚوِ پٮ۪ٹھ کھسان۔ یِم چھِ ونان، اذا جاء، قرآن کران بیان، اذا جاءك المنافقون، اے نبی، ییٚلہِ یِم منافق چھِ ژےٚ نِش یِوان، کم؟ یِم کیٛاہ چھِ وَنان؟ قالوا نشهد، أسۍ چھِ دِوان گوٲہی، انک لرسول اللہ، ژٕ چھُکھ کٔمۍ سُنٛد رسوٗل؟ خۄداے سُنٛد رسوٗل۔ بہٕ تہِ کیٛاہ وَنان؟ خۄدا ووٚتھ زور واپس۔ ژٕ نہٕ میانہِ محبوب علیہ الصلوۃ والسلام، وَلہٕ بہٕ وَنَے یِم کیٛاہ چھِ۔ واللہ یعلم، بہٕ چھُس زانان، بہٕ چھُس، مےٚ چھُ علم، مےٚ چھِ پتہ، انک لرسول، اے نبی، ژٕ چھُکھ میون رسول۔ یہِ چھِ مےٚ پتہٕے، ژٕ چھُکھ میون رسول۔ یِم کیٛاہ وَننَے، ژٕ چھُکھ خۄداے سُنٛد رسول، مےٚ پتہٕے چھِ۔ مےٚ چھِ پتہٕے، ژٕ چھُکھ میون رسول۔ مگر وۄنۍ وَنَے بہٕ یِمن متعلق، یِم کیٛاہ چھِ۔ وۄنۍ وَنَے بہٕ یِمن متعلق، یِم ژےٚ I وَننہِ، ژٕ چھُکھ خۄداے سُنٛد رسول، حقیٖقت وَنَے بہٕ ژےٚ، یِم کیٛاہ چھِ۔ قرآن کریم کران بیان، رب فرماوان، واللہ یشہد، اے نبی علیہ الصلوۃ والسلام، وۄنۍ چھُسَے بٕے گوٲہی دِوان، ان المنافقین لکاذبون۔ یِم منافق چٲنِس دربارس منٛز I وَننہِ، اے محبوبہ، دراصل چھِ یِم اَپزٲرۍ۔ دراصل چھِ یِم اَپزٲرۍ۔ اے میانہِ نبی علیہ الصلوۃ والسلام، یِم چھِ اَپزٲرۍ۔ أتھۍ منافقین، سورہ منافقونس اندر فرماوان پروردگار، دپان محبوبہ، وَإِذَا رَأَيْتَهُمْ تُعْجِبُكَ أَجْسَامُهُمْ۔ اے میانہِ نبی، ییٚلہِ تُہۍ یِمن کُن نظر ترٛٲیِو، ییٚلہِ تُہۍ یِمن کُن، کمن کُن؟ منافقن کُن۔ عبداللہ ابن ابی اوس تیُتھ خوٗبصوٗرت، کیٛاہ اوس؟ أمِس ٲس تِژھ شکل، یِم أمِس پیروکار ٲسۍ منافقن، تِمن تہِ ٲس شکل واریاہ رٕژ، تِمن تہِ اوس وضع قطع واریاہ، تِمن تہِ اوس ریش واریاہ رُت، تِم تہِ ٲسۍ واریاہ رٕتۍ سرمہٕ ملان، سرمہٕ ملان۔ وضع قطع اوس تِمن بہتریٖن۔ قرآن کران بیان۔ دوٚپنس، اے نبی علیہ الصلوۃ والسلام، وَإِذَا رَأَيْتَهُمْ تُعْجِبُكَ أَجْسَامُهُمْ۔ اے میانہِ محبوب علیہ الصلوۃ والسلام، ییٚلہِ تُہۍ تِہنٛدٮ۪ن جسمن کُن نظر ترٛٲیِو، ییٚلہِ تُہۍ، تۄہہِ چھا کتھ تران فِکرِ؟ ییٚلہِ تُہۍ تِہنٛدٮ۪ن جسمن کُن کیٛاہ ترٛٲیِو، تِم باسن تۄہہِ واریاہ بٔڑۍ دیٖندار۔ تِم باسن تۄہہِ، تِمن آسہِ وضع قطع تمی آیہِ۔ ژٕ دپکھ تِمن چھُ نوٗر وسان، مگر أنٛدرٕ چھِ پھٲسۍ۔ ژٕ دپکھ یِمن چھُ سجدٕ سۭتۍ گٔمٕتۍ نشان کمر ڈیکن، مگر أنٛدرٕ چھِ پھٲسۍ۔ ایمان چھُ محمدُن، یہِ چھُنہ مانُن۔ ژٕ حض وٕچھکھ یا رسول اللہ، قرآن کران، سورہ منافقونس اندر کران بیان۔ دپان میانہِ نبی، ییٚلہِ ژٕ تِمن کُن نظر ترٛاوکھ، بظٲہِر آسن تِم واریاہ خوٗبصوٗرت، تِمن آسہِ واریاہ خوٗبصوٗرتی، یِم تِمن مانن وٲلۍ آسن، تِمن تہِ آسہِ خوٗبصوٗرتی۔ دوٚپنس، جب تم انہیں دیکھو تو ان کے جسم تمہیں خوشنما معلوم ہوں گے۔ اے نبی، تِم یِنو تۄہہِ بڑٕ بہتریٖن لبنہٕ، ییٚلہِ تِم کلام آسن کران۔ ییٚلہِ تِم کم؟ منافق۔ ییٚلہِ تِم کلام آسن کران، یہِ کلام آسہِ تِہُنٛد واریاہ نرمی ہُنٛد۔ کیٛاہ آسہِ؟ یہِ آسہِ نرمی ہُنٛد کلام۔ یہِ آسہِ واریاہ عاجزی ہُنٛد کلام۔ یہ میں نہیں کہتا، قرآن کہتا ہے۔ تِمن ہُنٛد کلام آسہِ واریاہ نرم کلام۔ تِم آسن نرمی سان پالیسی بناوان۔ تِم آسن نرمی سان نبی کریم علیہ الصلوۃ والسلامن ہُنٛد محبت دِلو منٛز نٮ۪بر۔ تِم آسن نرمی سان پیش یِوان۔ لُکھ آسن دپان اصل دیندار چھِ۔ لُکھ دپان اصل دیندار چھِ، مگر یِمن ترِ نہٕ فِکرِ، یِم کتھ چیٖزس چھِ اسہِ ڈاکہٕ، یِمن ترِ نہٕ فِکرِ۔ مگر ہُپٲرۍ چھِ یِم کیٛاہ کران؟ مذاق۔ ہُپٲرۍ چھِ کیٛاہ کران؟ مذاق کران۔ ہُپٲرۍ چھِ یِم ٹھٹھٕ کران۔ ہُپٲرۍ چھِ یِم دھوکہٕ دِوان۔ اما کٔمِس؟ دوٚپُکھ پننِسٕے پانس۔ یِم دِن نہٕ دھوکہٕ خۄدایس، یِم دِن نہٕ دھوکہٕ رسوٗلِ خۄدایس، بلکہِ چھِ یِم دھوکہٕ کٔمِس دِوان؟ اللہ تعالیٰ کران بیان، دَپان، یِم کیٛاہ مذاق کران؟ اللہ یستہزئ بہم ویمدہم فی طغیانہم یعمہون۔ اے نبی علیہ الصلوۃ والسلام، یِمو تۄہہِ سۭتۍ مذاق کوٚر، بیٚیہِ یِمو ایمان والٮ۪ن سۭتۍ مذاق کوٚر، عنقریب دی یِمن امیُک بدلہٕ کُس؟ ژٕ مہٕ گژھ غمگیٖن یا رسول اللہ۔ یِتھ پٲٹھۍ سُہ ولید بن مغیرہ آیے در خدمت جناب محمد رسول اللہ، أمۍ کٔرۍ عٲب بیان، أمۍ ووٚن اَکُے لفظ جناب محمد رسول اللہ۔ کیٛاہ ووٚنُن؟ اَکُے لفظ ووٚنُن کائنات کِس پیغمبر علیہ الصلوۃ والسلامس۔ کیٛاہ لفظ ووٚننس؟ دوٚپنس، اے نبی، ژٕ ہسا چھُکھ مجنون۔ کیٛاہ ووٚننس؟ گوٚو منافقن ہٕنٛز زبان کٕہٕنٛز زبان چھِ؟ کٲفرن ہٕنٛز زبان چھےٚ نا؟ تِم تہِ ٲسۍ حضوٗرس ونان، ژٕ کیٛاہ چھُکھ؟ مجنون تہٕ دیوان۔ ییٚلہِ تِمن ووٚنُکھ، تُہۍ أنِو ایمان، تِمو کیٛاہ دوٚپ؟ أسۍ انوٕ تِمنٕے بیوقوٗفن ہٕنٛدۍ بٔڑۍ ایمان، یعنی صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینن پٲٹھۍ انو أسۍ ایمان۔ نا، نا، أسۍ انو نہٕ ایمان تِمن ہٕنٛدۍ پٲٹھۍ کینٛہہ۔ فرماوان یُتھُے یِمو کوٚر بیان، أمۍ ووٚنُس ولید بن مغیران، کیٛاہ فرمون، کیٛاہ ووٚننس؟ دوٚپُن، ما انت بنعمت ربک بمجنون۔ قرآن کریم کرن بیان، ییٚلہِ ولید بن مغیران أمِس ووٚن، اے نبی، ژٕ چھُکھ رسول اللہ، ژٕ مہٕ گژھ دِل ملوٗل میانہِ محبوبہ۔ اتھ ووٚنُس پروردگارن، ما انت بنعمت ربک بمجنون۔ اے میانہِ نبی، ژٕ چھُکھ نہٕ ہرگز تہِ مجنون، ژٕ چھُکھ نہٕ ہرگز تہِ مجنون یا رسول اللہ۔ پننِس رب سٕنٛدِ طرفہٕ چھُکھ نہٕ ژٕ ہرگز تہِ مجنون۔ اے میانہِ محبوب علیہ الصلوۃ والسلام، ییٚمۍ ژےٚ مجنون ووٚنُے، ییٚمۍ ژےٚ مجنون ووٚنُے، دراصل چھُ سُہ پانہٕ پاگل، دراصل چھُ سُہ پانہٕ مجنون۔ وَلہٕ بہٕ حض وَنَے میانہِ محبوبہ، ژےٚ مہٕ گژھنَے دِل وۄنۍ رنج یا رسول اللہ۔ وٕچھ، خدا چھُنہٕ یژھان حضور علیہ الصلوۃ والسلامس گوٚژھ دِلہِ مبارک رنج گژھُن۔ اتھ پٮ۪ٹھ دیُتنس انعام، دوٚپُن، میانہِ نبی، بلکہِ چھُکھ ژٕ، وَإِنَّ لَكَ لَأَجْرًا غَيْرَ مَمْنُونٍ۔ اے میانہِ محبوب علیہ الصلوۃ والسلام، اور یقیناً تمہارے لیے ضرور بے انتہا ثواب ہے۔ ژےٚ دی واریاہ بوٚڑ ثواب، اے میانہِ محبوب علیہ الصلوۃ والسلام، مہ گژھ ژٕ دِل پریشان، مہ کر ژٕ پنُن دِل غمگیٖن یا رسول اللہ، کیازِ وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ اے میانہِ محبوبہ، ژےٚ چھُے ربن کٔرمٕتۍ خلقِ عظیٖم عطا۔ ژٕ بیٚہنووُکھ پروردگارن خلقِ عظیٖمس پٮ۪ٹھ یا رسول اللہ۔ أمِس چھُ دِل دِہی دِوان کُس؟ ذاتِ پاکِ حضرتِ۔ کتھ لفظس پٮ۪ٹھ ہُم ووٚن، یہِ چھُ کیٛاہ؟ امہِ سۭتۍ گوٚو دِلہِ مبارک رنج جناب محمد۔ اورٕ ووٚتھُس پروردگار، اے نبی، أمۍ ووٚننَے ژےٚ، چانہِ بدلہٕ دِمہٕ جواب بہٕ۔ ییٚمۍ ژےٚ ووٚننَے، وۄنۍ وَنے بہٕ اصل مےٚ سُہ کیٛاہ چھُے۔ وۄنۍ وَنے بہٕ اصلی سُہ کیٛاہ چھُے۔ أمۍ سٕنٛدۍ 10 عٲب، نو عٲب کٔرۍ بیان گۄڈٕ نبی پاک علیہ الصلوۃ والسلامن، مگر وَنن وول چھُ ذاتِ پاکِ حضرتِ۔ ییٚلہِ نو عٲب بیان کٔرِن، ییٚلہِ یِم نو عٲب أمۍ پانس منٛز وُچھ، ییٚلہِ یِم نو چیٖز أمۍ پانس منٛز وُچھ، دوٚپُن، نو چھِ مےٚ منٛز۔ یہِ چھُ اَپزیور تہِ، یہِ چھُ دھوکہٕ باز تہِ، یہِ چھُ وعدٕ خلٲفی کرن وول تہِ، یہِ چھُ شراب چٮ۪وان وول تہِ، یہِ چھُ تمام چیٖز۔ ییٚلہِ یِم نو عٲب بیان کٔرۍ، اتھ منٛز آو اکھ عٲب سُہ، یُس نہٕ أمِس پانس تہِ پتہ ٲسٕے، یُس نہٕ أمِس پانس تہِ پتہ ٲسٕے۔ کیٛاہ عٲب؟ دوٚپنس، عُتُلٍّ بَعْدَ ذَٰلِكَ زَنِيمٍ۔ اے نبی علیہ الصلوۃ والسلام، ییٚمۍ ژےٚ مجنوٗن ووٚننَے، ییٚمۍ ژےٚ دیوانہٕ ووٚننَے، العیاذ باللہ، یُس ژےٚ اے محبوب علیہ السلام بُرٕ کلام چھُے کران، وَلہٕ أمِس وَن ژٕ کیٛاہ چھُکھ پانہٕ۔ حضرت رسول کریٖمن کوٚر بیان، نبی پاکس ووٚن پروردگارن، دوٚپنس، یہِ حض چھُے ولدِ زنا، یا رسول اللہ، یہِ نہ حض چھُے نہٕ پننِس مٲلۍ سُنٛد دراصل کینٛہہ۔ یہِ چھُے نہٕ پننِس مٲلۍ سُنٛد، یہِ چھُے حرام، یہِ چھُے حرام۔ اے محبوب علیہ الصلوۃ والسلام، ییٚلہِ ولید بن مغیرہ یِم نو عٲب وٕچھ، دوٚپُن، یِم ہا چھِ مےٚ منٛز، مگر یہِ دٔہِم ٲسٕس نہٕ پتہ۔ یہِ کٔمِس چھِ پتہ؟ بیٚیہِ چھِ أہنٛزِ ماجہِ پتہ، چھَنا؟ ییٚلہِ ولید بن مغیرہ اَتہِ نٮ۪بر درٛاو، یہِ ووت پننہِ ماجہِ نِش، دوٚپُن، میٛٲنۍ ماجی، محمد بن عبداللہ صلی اللہ تعالیٰ علیہ وسلمن کٔرۍ میٛٲنۍ نو عٲب بیان، 10 عٲب کٔرِن بیان۔ نو چھےٚ مےٚ پتہ، تِم چھِ مےٚ منٛز، یہِ تِمو فرموو، تِم چھِ واقعی مےٚ منٛز، مگر دٔہِم چھَم نہٕ پتہ۔ دوٚپنَس، گوٚبرو، دٔہِم کیٛاہ ووٚننَے؟ دوٚپنَس، دٔہِم حض ووٚنُے تٔمۍ، ژٕ چھُکھ حرامُک۔ دٔہِم ووٚن تٔمۍ۔ اوٚتام ٲسۍ ولید بن مغیرہ سمجھان، یہِ چھُ قریش خاندان منٛزَے۔ اوٚتام ٲسۍ أمِس وَنان، أمِس چھُ ظٲہرا مول تہِ، أمِس چھِ ظٲہرا پنٕنۍ یار تہِ۔ مگر ییٚلہِ حضوٗرو ڈِکلیئر کوٚر، ییٚلہِ کائناتٕکۍ پیغمبرن ڈِکلیئر کوٚر، یہِ آو اورٕ نٮ۪بر نیٖرِتھ، یہِ گوٚو پننہِ ماجہِ، أمۍ کٔڑ نیام منٛز تلوار، یہِ تھٲوٕن ماجہِ گردن پٮ۪ٹھ۔ دوٚپنس، ماجی بوز، صلی اللہ علیہ وسلمو چھُ فرمومُت، تہِ چھُ حق تہٕ پوٚز۔ تہِ چھُ، مگر أمِس اوس أنٛدرٕ کیٛاہ؟ دود اوس نا، پھٲسۍ ٲس نا۔ مگر وُنیُک تام یہِ أمۍ فرمو، تہِ درٛاو سورُے پوٚز۔ أمۍ ووٚن مےٚ، ژٕ چھُکھ ولدِ زنا، ژٕ چھُکھ نہٕ مٲلۍ سُنٛد کینٛہہ، ژٕ چھُکھ حرام، یہِ چھے ژےٚ پتہ، بیٚیہِ خۄدایس پتہ۔ اگر ووٚنُتھ سیوٚد سیوٚد، ترٛاوَن بہٕ یَلہٕ، اگر نہٕ ووٚنُتھ، چٲنۍ گردن آسہِ۔ یہِ کٔمِس چھُ وَنان؟ ماجہِ ژایہِ تھرٕ تھرٕ۔ أمۍ ووٚنُس، گوٚبرا، یہ محمد بن عبداللہ نے فرمایا، وہی سچ ہے۔ یہِ ژےٚ نبیَن ووٚن نَے صلی اللہ علیہ وسلم، تہِ چھُ پوٚز۔ دِل رچھنہٕ خٲطرٕ۔ اوٚتام چھُنہٕ یہِ عٲب وُنہِ کٲنٛسی پتہ، مگر ییٚلہِ یِمو انتہا کٔر، ییٚلہِ یِمو انتہاس پٮ۪ٹھ ستاو جناب محمد رسول اللہ، ییٚلہِ یِمو کنہِ لایہِ رسول کریم صلی اللہ علیہ وسلمس، ییٚلہِ یِمو مکہٕ منٛز نٮ۪بر کوٚڑ محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ ووٚنُس، دوٚپُن، محبوبا، وۄنۍ وَنے بٕے ژےٚ یِہٕنٛز حقیٖقت۔ وۄنۍ وَنے بٕے ژےٚ یِہٕنٛز حقیٖقت۔ ژٕ مہٕ گژھ غمگیٖن، ژٕ مہٕ گژھ غمگیٖن یا رسول اللہ۔ ژٕ مہٕ ہار ہمت میانہِ محبوب علیہ الصلوۃ۔ دپان وۄنۍ وَنے بٕے۔ دپان ماجہِ ییٚلہِ گردن پٮ۪ٹھ تلوار تھٲو ولید بن مغیرہ، موج ووٚنُس، گوٚبرا، دراصل آسے کتھ صحیح۔ دوٚپنس، موجی، تیٚلہِ کُہُنٛد چھُس بہٕ؟ تیٚلہِ کُہُنٛد؟ دوٚپنس، بوز گوٚبرا، ییٚمِس سۭتۍ مےٚ خانٛدر چٲنِس مٲلِس سۭتۍ کرے، سُہ ہا درٛاو نامرد۔ سُہ ہا درٛاو، مگر عزت بچاونہٕ خٲطرٕ دیُت نہٕ تٔمۍ طلاق۔ تٔمۍ دوٚپ، خبر مےٚ ما واتہِ عٲب، کٔشی ما کرن، لُکھ ما کرنم طعنہٕ، ما دِنم، باقٕے چیٖز ما کرنم۔ تیٚلہِ کیٛاہ؟ دوٚپنس، سُہ اوس پوٚہَل، سُہ اوس تیٖر رچھان، سُہ اوس جبہٕ رچھان۔ مےٚ با کوٚر تٔمۍ سۭتۍ غلط۔ ژٕ ہا با لوٚگُکھ ڈم، ژٕ چھُکھ نہٕ مٲلۍ سُنٛد، بلکہِ چھُکھ بٲلۍ سُنٛد۔ وۄنۍ ما دی طعنہٕ جناب نبی پاکس، وۄنۍ ما ونہِ مجنون جناب رسول خدایس، وۄنۍ ما ژھانڈِ عٲب جناب رسول خدایس۔ اکی لفظہٕ سۭتۍ کٔرٕس زبان بند کٔمۍ؟ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یِمے طعنہٕ لاجہِ دِنہِ منافقو جناب رسول کائنات صلی اللہ تعالیٰ علیہ وسلمس۔ کھوٗلِو سورہ توبہ۔ کیٛاہ کھوٗلِو؟ سورہ توبہ۔ ییٚلہِ سورہ توبہ أسۍ کھولان، اتھ منٛز چھُ پروردگار عالمین واضح پالیسی بیان کران یِمن منافقن ہٕنٛز۔ کیٛاہ چھُ کران؟ واضح پالیسی چھُ بیان کران رب کائنات یِمن منافقن ہٕنٛز۔ کیٛاہ چھُکھ فرماوان؟ دپان، ییٚلہِ یہِ منافق درٛاے، ییٚلہِ یہِ منافق درٛاے، وۄنۍ ییٚلہِ پکان پکان گٔے، یِمو دوٚپ، اما وۄنۍ کیٛاہ کرو أسۍ؟ أسۍ کِتھ پٲٹھۍ گژھو کامیاب؟ یِمو کوٚر چیلنج حضور کریم صلی اللہ علیہ وسلم سٕنٛدِس اتھ علمس، یُس علم پروردگار عالمینن عطا اوس کوٚرمُت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن۔ تفسیر مظہری چھُ کران بیان، دپان، ما بال اقوام طعنوا فی علمی لا تسألوا فی عین شیء فیما بینکم و بین الساعة الا نبأتکم بہ۔ دپان، کیٛاہ گوٚو تِمن قومن؟ کیٛاہ بنہِ تِمن قومن؟ اقوام، قوم کی جمع۔ کیازِ یہِ اوس سُہ قوم کران۔ اتٮ۪تھ گژھِ ہا بیان آسُن، کیٛاہ گوٚو یتھ قومس؟ مگر اتٮ۪تھ کوٚرُکھ جمعُک صیغہٕ استعمال۔ دوٚپُکھ، کیٛاہ گوٚو تِمن قومن، کیٛاہ بنہِ؟ یِم نبی سٕنٛدِس علمس پٮ۪ٹھ چھِ سوال کران کہِ حضورس چھنہٕ پتہ، نبی پاک علیہ الصلوۃ والسلامس چھُنہٕ علم۔ یِمو یہِ تہِ لیوٚکھ، دوٚپُکھ، سُہ ہسا اوس ان پڑھ۔ العیاذ باللہ۔ کیٛاہ بنہِ تِمن؟ تِم کیٛاہ کرن؟ طعنہ کرتے ہیں، اس وقت سے لے کر قیامت تک ہونے والی جس چیز کے متعلق تمہارا سوال ہے، نبی پاکو کوٚر بیان۔ دوٚپنکھ، چھا تۄہہِ منٛز کانٛہہ از کرو سوال جناب محمد رسول اللہ تۄہہِ سوال چھُ، وہ مجھ سے پوچھو، میں جواب دوں گا۔ یہِ چھُ فرماوان حضرت رسول کریم تفسیر مظہریس اندر فرماوان، ییٚلہِ نبی پاک صلی اللہ علیہ وسلم یہِ بیان کوٚر، روح گوٚو تبدیل۔ تبدیل گوٚو رنگ، تبدیل گوٚو رنگ۔ حضرت فاروق اعظم رضی اللہ عنہ دپان، بہٕ ہسا چھُس وٕچھان محمد نبی پاکن ہٕنٛدِس رویس، ییٚلہِ یِمو طعنہٕ دِژ یِمو مشرکانو، یِمو کفارو، یِمو سۭتۍ ٲسِس منافق، یِمو دِژ طعنہٕ، دوٚپُکھ، ہتا نبی چھُ فرماوان صلی اللہ تعالیٰ علیہ وسلم، دپان، مےٚ ہسا آیہِ ہاونہٕ اُمت، مےٚ آیہِ ہاونہٕ کُس اَنہِ ژےٚ پٮ۪ٹھ ایمان تہٕ کُس نہٕ اَنہِ۔ یہِ سورُے علم دیُتُن ذاتِ پاکہِ حضرت۔ یِم منافق تہِ ٲسۍ أتھۍ منٛز، ییٚلہِ حضور اوس بیان کران، یِم منافق ٲسۍ، یِم ٲسۍ لاگان اَسُن۔ کیٛاہ ٲسۍ ترٛاوان؟ اَسُن۔ اَسُن کیٛازِ ترٛووُکھ؟ دوٚپُکھ، زعم محمد انہ یعلم من یؤمن بہ ومن یکفر بہ۔ دوٚپُن، یہِ چھُ دپان، مےٚ ہسا آو علم دِنہٕ، کُس آسہِ ایمان وول تہٕ کُس آسہِ بے ایمان، حالانکہ أسۍ چھِ أہنٛدسٕے صفس منٛز۔ یِمو کیٛاہ لوگ وَنُن؟ حالانکہ أسۍ چھِ أہنٛدسٕے صفس منٛز۔ سۄ گٔے دور کی بات، أمِس چھُنہٕ یہِ تہِ فِکرِ تران کُس چھُ اَسہِ منٛز منافق تہٕ کُس چھُ مُسلمان۔ چیلنج کٔمِس کوٚر؟ جناب محمد۔ دوٚپُن، ہۄ گٔے دور کی بات، یہِ ووٚن یِمو منافقو۔ دوٚپُن، سُہ ہسا گوٚو واریاہ دوٗر، مگر أمِس نَے چھُنہٕ برونٛٹھ کَنہِ تہِ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، أمِس چھُنہٕ برونٛٹھ کَنہِ تہِ تران فِکرِ منافق کُس گوٚو تہٕ حضورس ٲس سٲرٕے پتہ، مگر یہِ اوس یِمن کیٛاہ کران؟ یہِ اوس یِمن پردٕ کران، دپان اوس، نہ، بہٕ کرکھ نہٕ یِم رسوا، مُمکِن چھُ یِمن ما ترِ ٲخرتٕچ کتھ فِکرِ۔ مگر ییٚلہِ یِمو چیلنج لوگ کرُن، ونحن معه وما يعرفنا، روح المعانی کرن بیان، اور ہم ان کے ساتھ ہیں اور ہمیں نہیں پہچانتے۔ دپان یِمو لوگ ونُن، أسۍ چھِ تِمنٕے سۭتۍ، مگر اَسہِ چھُنہٕ یہِ پرزناوان کینٛہہ۔ ہۄ گٔے دوٗر کی کتھ، سُہ علم کتہِ سا آسہِ أمِس دیُتمُت خدایَن؟ کوٚرُکھ چیلنج جناب محمد۔ یہِ کتھ وٲژ رسول کریمن ہٕنٛدٮ۪ن گوشے نازن۔ حضور گٔے منبرِ شریفس پٮ۪ٹھ جلوٕ گر۔ دوٚپنکھ، اے میانیو یارو، اے میون واز بوزن والیو، تلا گٔژھِو کھڑا۔ چھا تۄہہِ منٛز کانٛہہ یُس نبیَس سوال کرِ؟ ییٚتی کٔرِوُس وٕنکہِ پٮ۪ٹھے قیامت کِس صُبحس تام، ییٚمِس یُس سوال نبی کو پوچھو، نبی جواب دے گا۔ نبی کو پوچھو، نبی جواب۔ اوٚتام ٲسۍ یِم خُفیہ پٲٹھۍ کران، وۄنۍ لوگ یِمو اعلانیہ ونُن، أمِس چھنہٕ خبرٕے تہٕ أمِس چھنہٕ پتہٕے۔ فرماوان، خدا کی قسم، تم ہم سے کسی چیز کے متعلق پوچھو۔ حضور فرمونکھ، ؤنِو تُہۍ کتھ چیٖزس متعلق چھُو ونُن، مگر میں یہاں کھڑے کھڑے ہی اس کی خبر دوں گا۔ بہٕ دِمو ییٚتی کھڑا کھڑا تمہِ چیٖزٕچ تۄہہِ خبر۔ رواہ البخاری۔ بخاری شریفس منٛز چھُ موجود۔ فواللہ لا تسألوا عن شيء إلا أخبرتكم به ما دمت في مقامي هذا۔ دوٚپنکھ، پرٛژھِو تُہۍ مےٚ سوال، ییٚتی دِمو کھڑا کھڑا تمہِ چیٖزُک جواب۔ فاروق اعظم رضی اللہ عنہ چھُ وٕچھان، أمۍ ییٚلہِ جلال وُچھ جناب محمد رسول اللہ، أمۍ ییٚلہِ علمُک جلال وُچھ کائنات کِس پیغمبر علیہ الصلوۃ، دوٚپُن، رب گوٚژھ نہٕ وۄنۍ کیٛاہ عذاب نٲزِل کرُن، پروردگار گوٚژھ نہٕ عذاب نٲزِل کرُن۔ أمِس ژٔج کرٛیکھ نیٖرِتھ، دوٚپنَس، یا رسول اللہ، رضینا باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ۔ دوٚپنَس، ٹاٹھہِ نبی، أسۍ حض چھِنہٕ أسۍ۔ دوٚپُن، محبوبہ، أسۍ چھِنہٕ أسۍ۔ أسۍ چھِ أسۍ۔ اَسہِ چھُ ایمان اوٚنمُت۔ أمِس باسیو، خبر جلال گوٚژھ نہٕ نٲزِل گژھُن، عذاب گوٚژھ نہٕ نٲزِل گژھُن، کیٛازِ یہِ وقت گوٚو جناب محمد رسول اللہ۔ چیلنج کوٚرُس یِمو منافقو، دعویٰ کوٚرُس یِمو منافقو۔ یِمو ستاو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر برونٛٹھ کنہِ ٲسِس ونان، أسۍ چھِ ژےٚ سۭتۍ۔ پتہٕ کنہِ ٲسِس ونان، أسۍ چھِ ژےٚ سۭتۍ، أسۍ چھِ ژےٚ مذاق کران، أسۍ چھِ ژےٚ مذاق کران۔ العیاذ باللہ، ییٚلہِ یِمو دِژ، دوٚپنس، ہم اللہ تعالیٰ کی ربوبیت پر راضی ہے۔ اے نبی، أسۍ حض چھِ رٲضۍ، أسۍ چھِ رٲضۍ، أسۍ چھِ اسلامس پٮ۪ٹھ تہِ رٲضۍ، یُس اسلام ہٮ۪تھ ژٕ آکھ یا رسول اللہ۔ کیٛاہ أمِس باسیو خبر عذاب گوٚژھ نہٕ نٲزِل گژھُن، قہر گوٚژھ نہٕ خۄداے سُنٛد نٲزِل گژھُن؟ کیٛازِ اللہ تعالیٰ فاروق اعظمس چھِ پتہٕے أمِس سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرتِ۔ سورہ توبہ اندر کٔرٕکھ امِچ تفسیر بیان۔ فرماوان ییٚلہِ یِم درٛاے، یِمو منافقو ییٚلہِ چیلنج کوٚر، یِم ییٚلہِ آے حضرت رسول کریمس نِش، یِمو لوگ نبی پاک علیہ الصلوۃ والسلامس کیٛاہ کرُن؟ چیلنج کرُن۔ ییٚلہِ یِمو چیلنج لوگ کرُن، فرماوان آیت مبارکہ گٔے نٲزِل۔ نٲزِل کیٛاہ گٔے؟ یِمو لٲج مسجد بناوٕنۍ وۄنۍ۔ ییٚلہِ یِمو چیلنج کوٚر جناب نبی پاک علیہ السلام، حضوٗرو کوٚر وۄنۍ اعلان۔ کیٛاہ کوٚرُکھ؟ اعلان کوٚرُکھ۔ دوٚپُن، او منافقا، ابن فلان، پتہٕ ژٕ چھُکھ نا فلٲنۍ سُنٛد نیٚچوٗ، پتہٕ تھوٚد، ژٕ کیٛاہ چھُکھ منافق، نیر نٮ۪بر۔ مسجد منٛزٕے کٔڑِن منافق۔ ہے، وۄتھ سا تھوٚد ژٕ تہِ، نیر سا ژٕ تہِ نٮ۪بر، ژٕ چھُکھ منافق۔ پتہٕ یارا ژٕ تھوٚد، ژٕ چھُکھ منافق، نیر نٮ۪بر۔ حضوٗرو کٔڑۍ اَکہِ اَکہِ پننیو یِمو یارو منٛز یہِ منافق۔ دوٚپُن، نیٖرِو سا، تُہی گٔیِو دیٖنٕکۍ دُشمن، تُہی چھِو اسلامٕکۍ دُشمن، تُہی چھِو ایٖمانٕکۍ دُشمن، نیٖرِو سا نٮ۪بر، دفع گٔژھِو۔ کٔڑِکھ یِم دفع۔ ییٚلہِ یِم أنٛدرٕ نٮ۪بر درٛاے، یِمو دوٚپ، وۄنۍ کیٛاہ بَنہِ؟ أسۍ ہے گٔے ذلیٖل، گٔے نا ذلیٖل؟ شیطانس ووٚنُکھ، ژےٚ کٔمۍ چیٖزن رُکوونتھ؟ تٔمۍ کیٛاہ دیُت جواب؟ تۄہہِ چھُوا یاد؟ دوٚپنس، انا خیر منہ، بہٕ ہسا چھُس ہُہنٛدِ کھۄتہٕ بہتر۔ کٔمۍ سٕنٛدِ کھۄتہٕ؟ حضرت آدم علیٰ نبینا علیہ الصلوۃ۔ دوٚپنس، کیٛازِ چھُکھ بہتر؟ دوٚپنس، خلقتنی من نار، ژےٚ بنووتھس بہٕ نارٕ پٮ۪ٹھ۔ ییٚمۍ سُنٛد ژٕ مےٚ سجدٕ چھُکھ وَنان، سُہ چھُ میٚژِ ہُنٛد۔ نار کَرِ میٚژِ سجدٕ، أمِس گژھِ ہا رب وَنُن، ژٕ چھُکھ شاباش، مگر یہِ کیٛاہ کوٚرُن اَتہِ؟ دوٚپُس، نیر سا نٮ۪بر، دفع گژھ۔ یورٕ درٛاے یِم، یِمو دوٚپ، وۄنۍ کیٛاہ کَرو؟ أسۍ ہے گٔے رُسوا، أسۍ ہے گٔے ذلیٖل، أسۍ ہے گٔے وۄنۍ خارِ ذلیٖل، أسۍ کیٛاہ کَرو؟ یِمو دوٚپ، وۄنۍ کیٛاہ بَنہِ؟ والذین اتخذوا مسجدا ضرارا۔ یِمو لٲج مسجد قباہس لرِ بناوٕنۍ مٔشیٖد۔ کتھ؟ کیٛازِ گۄڈٕنیتھ یۄس مسجد تعمیٖر آیہِ کرنہٕ، سۄ کۄس آیہِ؟ مسجد قباء، یتھ منٛز نبی پاک علیہ الصلوۃ والسلام ٲسۍ کیٛاہ کران؟ عبادت ٲسۍ کران۔ وُنہِ ٲس نہٕ مسجد نبوی تعمیٖر گٔمٕژ۔ یِم ییٚلہِ وۄنۍ نٮ۪بر کڑنہٕ آے، یِمو دوٚپ، وۄنۍ کیٛاہ سا کرو؟ یِمو لٲج کیٛاہ بناوٕنۍ؟ ضرار۔ ییٚلہِ یِمو مسجد لٲج بناوٕنۍ، امہِ پتہٕ آے یِم، اور وہ جنہوں نے مسجد بنائی، قرآن کران بیان سورہ توبہ اندر، دپان، والذین اتخذوا مسجدا ضرارا، اور تِم یِمو مسجد ضرار لٲج بناوٕنۍ، مگر لٲجِکھ مسجد قباہس لرِ۔ کتھ؟ ییٚلہِ لرِ بنٲوٕکھ، وکفرا وتفریقا بین المؤمنین۔ اے نبی علیہ الصلوۃ والسلام، نقصان پہنچانے کو اور کفر کے سبب اور مسلمانوں میں تفرق ڈالنے کے لیے۔ یِمو حض بنٲو یہِ مٔشیٖد یا رسول اللہ، مگر یہِ چھے نہٕ بھلٲیی خٲطرٕ۔ نہ، نہ، اتہِ کیٛاہ گژھن میٖٹِنٛگہٕ؟ اتہِ کیٛاہ گژھن؟ منافقن ییٚلہِ مسجد بنٲو نا، یِمو بنٲو مٔشیٖد۔ وۄنۍ ووٚتھُس قرآن، خدا ووٚتھُس اورٕ واپس، دوٚپُن، محبوبہ، یِم I ژےٚ دعوت دِنہِ، مگر یُتھ نہٕ اتھ مسجد منٛز اژکھ یا رسول اللہ۔ رُکاوان کُس چھُس؟ اتھ منٛز ٲسۍ زِ نہٕ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، یہِ چھِ فتنٕچ مسجد۔ یہِ چھِ فتنٕچ مسجد، فسادٕچ مسجد۔ اتہِ گژھن میٖٹِنٛگ یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ مسجد نِش روٗزِو دوٗر۔ اے میانہِ محبوب علیہ الصلوۃ والسلام، فرماوان، ییٚلہِ یہِ آیت نٲزِل گٔے، نبی پاک علیہ الصلوۃ والسلامو کوٚر اعلان۔ کیٛاہ کوٚرُکھ؟ ییٚلہِ یہِ مسجد بناونہٕ آیہِ، دپان، جہالیت کِس زمانس منٛز، کتھ منٛز؟ ییٚلہِ جہالتُک دور اوس، اتھ منٛز آو اکھ نصرٲنی راہب، یہِ بنیو نصرانی راہب۔ کُس؟ أمِس اوس ناو ابو عامر۔ کیٛاہ اوسُس ناو؟ ابو عامر۔ یہِ بنیو جہالت کِس دورس منٛز کیٛاہ؟ نصرٲنین ہُنٛد راہب۔ کیٛاہ بنیو؟ نصرٲنین ہُنٛد راہب۔ یہِ آو در خدمت جناب محمد رسول۔ ییٚلہِ نبی پاک صلی اللہ علیہ وسلم مکہ پٮ۪ٹھ کوٚت آے؟ مدینہ آے۔ اتہِ ییٚلہِ حضور علیہ السلامن دیٖنٕچ دعوت دِژ، یہِ ابو عامر آو در خدمت جناب محمد رسول اللہ۔ دوٚپنس، مےٚ وَن تہٕ، ژٕ کُس دیٖن ہٮ۪تھ آکھ؟ مےٚ وَن تہٕ، ژٕ کُس دیٖن ہٮ۪تھ آکھ یور؟ دوٚپنس، بہٕ آس دیٖنِ حنیف، یعنی حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد دیٖن ہٮ۪تھ۔ یہِ ابو عامر ووٚتھ أمِس، دوٚپنس، بہٕ تہِ چھُس أتھۍ دیٖنس پٮ۪ٹھ۔ بہٕ تہِ چھُس۔ نبی پاک علیہ السلام فرموو، نہ، نہ۔ أمۍ سٕنٛز چھے کیٛاہ؟ زبانٕے یٲژ، مگر حقیٖقتس منٛز چھُنہٕ یہِ اَتھ دیٖنس پٮ۪ٹھ۔ حضور علیہ السلام ووٚتھُس، دوٚپنس، نہ، تُہۍ چھِو اَتھ دیٖنس منٛز آمٕتۍ کینٛہہ پَنُن ہٮ۪تھ۔ کیٛاہ چھُو آمُت؟ یعنی پنٕنۍ ترتیٖب چھو تۄہہِ اتھ منٛز کٔرمٕژ، پنُن اورٕ یورٕ چھُو تۄہہِ رلوومُت اتھ منٛز۔ حضور ووٚتھُس، نہ، بہٕ آس سُے دیٖن ہٮ۪تھ یُس دیٖن حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام ہٮ۪تھ آے۔ یہِ ووٚتھُس یہِ ابو عامر، دوٚپنس، آ، اگر ژٕ پٔزیور چھُکھ یا اگر بہٕ چھُس پٔزیور، تیٚلہِ نیرو أسۍ سفرس۔ یُس دۄیو منٛز سفرس منٛز ہلاک گژھِ، سُہ چھُ اَپزیور۔ سُہ چھُ، یُس بچہِ، سُہ چھُ صحیح۔ نبی پاکن کوٚر اتھ دعاہس پٮ۪ٹھ آمیٖن۔ کیٛاہ کوٚرُن؟ آمیٖن۔ ییٚلہِ یِم درٛاے، جنگِ اُحدس منٛز درٛاو یہِ سۭتۍ۔ أمِس آو وننہٕ پتہٕ مدیٖنس منٛز ابو عامر بن فاسق۔ یہِ اوس فاسق۔ ابو عامر فاسق۔ کیٛازِ اوس نہٕ صحیح دیٖنس پٮ۪ٹھ؟ یہِ چھُ اوٚتام سۭتۍ، اوٚتام سۭتۍ، اوٚتام سۭتۍ۔ منٛزٕ ییٚلہِ جنگِ حنین آو، جنگِ حنینس منٛز کٔر أمۍ کٲم، اتہِ میلے فتح کمن؟ مُسلمانن۔ یہِ ژوٚل امہِ منٛز، یہِ گوٚو مُلکہِ شام۔ کیٛاہ گوٚو؟ مُلکہِ شام۔ اتہِ پٮ۪ٹھ چھُ یہِ سوزان لیٹر کمن؟ پننٮ۪ن یِمن حوارین، یِم نا أمِس چیلہٕ ٲسۍ، تِم ٲسۍ نا أتھۍ، منافق ٲسۍ أتھۍ۔ دوٚپنکھ، اے، أسۍ کیٛاہ سا کرو وۄنۍ؟ ژےٚ دوٚپُتھ یِتھ پٲٹھۍ۔ دوٚپنکھ، تُہۍ بنٲیِو مسجد۔ کیٛاہ بنٲیِو؟ چھُ شانِ نزول امہِ آیتُک۔ دوٚپنکھ، تُہۍ بنٲیِو مسجد۔ دوٚپُس، کیٛازِ، کتٮ۪ن بناوو؟ دوٚپنکھ، مسجدِ قُباہس لرِ۔ پالسی چھَنہ اورے، مُلکہِ شام پٮ۪ٹھے اوس یہِ کران یِمن کیٛاہ گایڈ۔ تُہۍ بنٲیِو مسجد۔ ییٚلہِ مسجد تعمیٖر تُہۍ کٔرِو، امہِ پتہٕ کٔرِو تُہۍ بنٛد، یِمن دِیِو تانہٕ، باقٕے چیٖز، ہُہ یہِ۔ حضور تہِ أنۍوُن اور بُلٲوِتھ۔ کیٛاہ؟ یہِ تہِ أنۍوُن دعوتن اور۔ أمِس اَتھِ کرنٲیِو دُعا۔ کیٛاہ کرنٲیِو؟ دُعا۔ ییٚلہِ تُہۍ دُعا کرنٲیِو، بس سون گژھِ غلبہٕ۔ کیٛاہ گژھِ؟ غلبہٕ گژھِ۔ بہٕ یِمو ہورٕ۔ بہٕ یِمو، أسۍ کرو قبضہٕ۔ أسۍ کرو، پالسی چھَنہ اورے۔ ییٚلہِ یِمو مسجد بنٲو، خداے آو در خدمت جناب محمد رسول اللہ سٕنٛدِس دربارس منٛز، سوٗزُن جبریٖل۔ کیٛاہ سوٗزُن؟ خدایَن سوٗز جبریٖل در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، ٹاٹھہِ نبی، یِمو حض بنٲو مٔشیٖد۔ کیٛاہ بنٲوٕکھ؟ مٔشیٖد۔ والذین اتخذوا، یِمو بنٲو مٔشیٖد مسجدا ضرارا وکفرا وتفریقا بین المؤمنین۔ دوٚپنس، یہِ نہ حض چھے نہٕ ایمان والٮ۪ن ہٕنٛز مسجد، بلکہِ چھِ ایمان والٮ۪ن ہٕنٛدِ خٲطرٕ سازشٕچ مسجد۔ کیٛاہ چھِ؟ کیٛازِ اللہ تعالیٰ چھُنہ سورُے زانان۔ أمِس چھَنہ ہُمۍ سُنٛد تہِ پتہ، تٔمۍ کیٛاہ پالسی کٔر۔ یہِ پالسی چھُ بیان کران پروردگار جناب محمد۔ دوٚپنس، اچھا، وَإِرْصَادًا لِمَنْ حَارَبَ اللَّهَ وَرَسُولَهُ مِنْ قَبْلُ۔ دوٚپنس، یِمو بنٲوٕے تُہنٛدِس انتظارس منٛز یہِ مسجد، تاکہِ سُہ یی بس لاگہِ ییٚتہِ کرٕنۍ کیٛاہ؟ مگر اے محبوب، اور گٔژھۍ زِ نہٕ، بہٕ تہِ کوٚرُن بیان۔ وَلَيَحْلِفُنَّ إِنْ أَرَدْنَا إِلَّا الْحُسْنَى وَاللَّهُ يَشْهَدُ إِنَّهُمْ لَكَاذِبُونَ۔ اے نبی علیہ الصلوۃ والسلام، بہتر مسجد چھُ سۄے۔ ییٚلہِ یِم انتظارس منٛز ٲسۍ، جو پہلے سے اللہ اور اس کے رسول کا مخالف ہے، اور وہ ضرور قسمیں کھائیں گے۔ تِم کھٮ۪ن ضروٗر کیٛاہ؟ قسم۔ اَسہِ نہ حض بنٲو نہٕ اَمہِ فتنہٕ باپتھ۔ تِم کھٮ۪نَے قسم تہِ، تِم وننَے تہِ، مگر اور نہ حض گٔژھۍ نہٕ یا رسول اللہ صلی اللہ علیہ وسلم کینٛہہ۔ ہم نے تو صرف بھلائی کا ارادہ کیا تھا۔ یِم وننَے، اَسہِ حض کوٚر صرف کیٛاہ؟ رٕژن خٲطرٕ۔ اَسہِ دوٚپ، یِم بُڈٕ بُڈٕ چھِ، یِم پرن أتھۍ مٔشیٖد منٛز نٮ۪ماز، یِمن چھُ ہُہ مسجد قُباہس منٛز گژھان سٮ۪ل یا باقٕے چیٖز۔ یِم وننَے اَمہِ آیہِ حِلہٕ تہٕ بہانہٕ۔ یِم دَپنَے، ہتو اَسہِ چھُنہٕ ییٚتہِ یِوان وار کینٛہہ، ییٚتہِ گوٚو ہُہ، ییٚتہِ گوٚو یہِ، پالسی بیان کران۔ ذاتِ پاکہِ حضرت اللہ جل شانہ یِمن منافقن ہُنٛد جناب محمد رسول اللہ، اور اللہ گواہ ہے کہ وہ بے شک جھوٹے ہیں یا رسول اللہ۔ اللہ تعالیٰ چھُ گواہ، یِم چھِ اپزٲرۍ، اے نبی اللہ علیہ الصلوۃ والسلام، یِہنٛدِس وننس کُن گٔژھۍ نہٕ۔ سورہ مومنونس منٛز کیٛاہ فرموس؟ دوٚپُس، ییٚلہِ ژٕ یِمن کُن نظر ترٛاوکھ، ژےٚ باسنَے یِم خۄش شکیٖل، ژےٚ باسنَے یِم خشوع تہٕ خضوع یِمن منٛز، مگر اصل میں چھِی نہٕ یِم تَمہِ آیہِ۔ نہ، حضور علیہ الصلوۃ والسلامن کیٛاہ کوٚر؟ دوٚپنکھ، میانیو یارو، میانیو عزیزو، میانیو جانثارو، جو مسجد انہوں نے بنائی ہے، یہ مسجد مسجد نہیں، یہ گرٲوُن سیرِ سیرِ وٲلۍ مسجد، بلکہ آو وننہٕ، یتھ جایہِ یِمو مسجد بنٲو، اتھ جایہِ ترٲیِو مدیٖنُک سورُے ژھۄٹھ۔ سورُے ژھۄٹھ ترٲیِو أتی، کٔرِو جمع۔ مگر سۄ جاے تہِ آیہِ وٕنکٮ۪ن تبدیٖل۔ تتھ جایہِ آیہِ بٔڑ بار بلڈنگ بناونہٕ وٕنکٮ۪ن۔ سۄ جاے چھِ وٕنکٮ۪ن بجہِ یونیورسٹی ہٕنٛز شکلہِ اندر۔ اللہ تعالیٰ بچٲیِن منافقت نِش۔ رب کائنات بچٲیِن اَسہِ اَمہِ چیٖزٕ نِش۔ انسان گژھِ آسُن یک روے تہٕ یک زبان۔ پروردگار عالمین سٕنٛدِس دربارس منٛز گژھِ انسان، مومن چھُ سُے ییٚمِس زٮ۪و تہِ، زٮ۪و تہٕ دِل آسہِ اکوے۔ اس لیے اتھ زبٲنۍ تہٕ دِلس کٔرۍزیو رٲچھ۔ ایمان چھُ محمد، یوٗتاہ نبیَس سۭتۍ محبت کٔرِو، تیوٗتاہ گژھِوٕ ایمانس ہُرٮ۪ر، تیوٗتاہ گژھِوٕ ایمانس برسر، تیوٗتاہ ییٖوٕ ایمان خدا کی قسم عطا کرنہٕ۔ یوٗتاہ تُہۍ أمِس نۄقطہٕ ژھٲنٛڈِو، خٲمی ژھٲنٛڈِو، أمِس نِش دوٗرِو، تیوٗتاہ گژھِوٕ تُہۍ پانے نۄقصانس اندر، تیوٗتاہ گژھِوٕ تُہۍ پانے نۄقصانس اندر۔ أمِس چھُنہٕ نُقص آسان ژھانٛڈٕنۍ، بلکہِ أمِس سۭتۍ چھِ گۄجر آسان، کمالات آسان ژھانٛڈٕنۍ، کیٛازِ أمِس چھُ کمال عطا کوٚرمُت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ آل جموں و کشمیر تحریک صوت الاولیاء چھِ کیلنڈر کٔرمٕتۍ تیار پننٮ۪ن پننٮ۪ن گرن اندر۔ تھٲیِو یہِ کیلنڈر، اگر اتھ رۄپے زٕ رۄپیہِ بچان چھِ، یہِ چھُ مدرسس گژھان، یتھ منٛز وٕنکٮ۪ن 200-250 بچہِ چھِ زیرِ تعلیٖم، تِہُنٛد کھٮ۪ن چٮ۪ن، رہن سہن مرکز برداشت کران۔ اس لیے یہِ کیلنڈر تھٲیزیو پننٮ۪ن پننٮ۪ن گرن اندر۔ دپ اللہ تعالیٰ کرِ سٲنِس نارس گُلزار، پروردگار کرِ یتھ جماعتس گُلزار۔ دین دنیا کر دیا، او دین دنیا کر دیا۔ پروردگار عالمین کر یتھ جماعتس نارس گُلزار۔ اے مولا کر سانٮ۪ن گۄنہن مغفرت۔ مرحومہ حلیمہ بیگم دعائے مغفرت کے لیے مطلوب، نام کے بغیر دعائے مغفرت کے لیے نیاز، 621 رۄپیہِ۔ بیٚیہِ چھِ تعدیل احمد گوجری دعائے شفا کے لیے نیاز سوزان 700 رۄپیہِ۔ غلام محی الدین شیخ بیمار دعائے شفا کے لیے نیاز 600 رۄپیہِ۔ پروردگار عالمین یِم گُزریمٕتۍ چھِ، یِم 621 رۄپیہِ، بیٚیہِ یۄس مرحومہ حلیمہ بیگم چھِ، پروردگار عالمین یِہٕنٛز قبر کر پُر نوٗر۔ ربا یِمن کر لرِ لرِ جنت عطا۔ مولا یُس یِم نذران چھُ سوٗزمُت، یہِ کر پننہِ بارگاہہِ منٛز قبوٗل۔ خدایا منگان چھِ سانٮ۪ن ارواحن تہِ کر مغفرت۔ تعدیل احمد گوجری صٲب دعائے شفا کے لیے نیاز 700 رۄپیہِ۔ بیٚیہِ چھُ غلام محی الدین شیخ بیمار دعائے شفا کے لیے نیاز 600 رۄپیہِ۔ مولا یِمن بیمارن کر شفا۔ اے ربا شفائے کاملہ کرُکھ عطا۔ اے اللہ شفائے عاجلہ کرُکھ عطا۔ بیٚیہِ چھُ یپٲرۍ 200 رۄپیہِ أمۍ بیٚیہِ اسحاق صٲبن، پروردگار عالمین یِہِنٛدۍ نیک حاجات کر روا۔ مولا یِہِنٛدٮ۪ن ارواحن کر مغفرت۔ خدایا سٲنۍ نیک حاجات کر روا۔ مولا یِم اتھٕ دٲرِتھ بیمار یِمن کر شفا۔ خدایا یِم گرن منٛز بیمار تِمن کر شفا۔ مولائے کائنات اسہِ تھاو بصحت و سلامت۔ اے اللہ اسہِ تھاو در امن و امان۔ پروردگار عالمین منگان چھِ اسہِ تھاو در امن و امان۔ یُس زن مےٚ پٔتمہِ جمعہ تۄہہِ برونٛٹھ کنہِ اعلان کرے ییٚتٮ۪تھ مسجد باپتھ، دراصل پتہٕ ییٚلہِ بہٕ نٮ۪بر درٛاس، سُہ اوس نہٕ مسجد خٲطرٕ کینٛہہ، سُہ چھُ اکھ بٮ۪مار اکھ، سیبو گژھِ اندر۔ پٔتمہِ جمعہ گوٚو نہٕ تِمن تتھ تمہِ خٲطرٕ، تٔمِس بٮ۪مار سٕنٛدِ خٲطرٕ جمع کینٛہہ۔ فی سبیل اللہ، أمِس چھُ واریاہ رقم لگان، واریاہ پونٛسہٕ لگان۔ اگر تُہنٛزِ رۄپیہِ سۭتۍ، 10 رۄپیو سۭتۍ، 500 سۭتۍ کٲنٛسہِ ہُنٛد زُو بچہِ، جان بچہِ، اللہ تعالیٰ دِیِو تۄہہِ اجر عظیم انشاءاللہ۔ أمِس کٔرۍزیو بھرپوٗر تعاوُن، بھرپوٗر مدد کٔرۍزیوس انشاءاللہ۔ دِیو أمِس بٮ۪مارس گژھِ علاج۔ پروردگارا، یِژھو بٮ۪ماریو نِش دِ نجات۔ خدایا، سانٮ۪ن بٮ۪مارٮ۪ن تہِ کر شفا۔ اے اللہ، یِم یتھ علاقس منٛز بٮ۪مار، تِمن کر شفا۔ یِم گرن منٛز بٮ۪مار، تِمن شفا۔ اے مولا، منگان چھِ سانٮ۪ن حالن پٮ۪ٹھ کر رحم، یتھ جماعتس پٮ۪ٹھ کر رحم۔ خدایا، منگان چھِ اسہِ تھاو بصحت و سلامت۔ یِمو ذمہ دٲری تھٲو دعا کرنٕچ، تِہنٛدِ خانہٕ کر آباد۔ طالب علم کرُکھ کامیاب، یِمن ایگزام تِم کامیاب۔